خداوند تبارک و تعالیٰ طرفہٕ سارے مشکور۔ انشاءاللہ یہِ چھِ نہایت آسان مرثی، تۄہہِ آسہِ میانہِ کھۄتہٕ بہتر یاد۔ یَتھ مرثی چھُ ناو دوستی، یہِ چھِ ؤنمٕژ حکیم عبداللہ صٲبن شریف صٲبن۔ خدا کٔرِنۍ یِمن پنُن یہِ مرثی کرُن پننِس رحمتس منٛز۔ یِمو سانیو اسلافو، ذاکریٖنو، پژھمانو، بوزن والیو، بوزناون والیو یہِ مرثی یَتھ زمانس تام واتنوو، یِمن سارنٕے اسلافن باپتھ، بالخصوص یِمن دۄن مرثی نگارن باپتھ قبرن قبرن جنت آسان، رحمت و مغفرت آسان باپتھ۔ بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین علیہم السلام یِم اَسہِ مجلسس منٛز موجود چھِ، خواہ خانہ نشین چھِ یا مجالس نشین چھِ یا اطفال یا تِمن منٛز زیارت چھِ یا جلسن منٛز تمام چھِ، یِمن سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص یِمن فتح زمین پٮ۪ٹھ یِمن دوستدارانِ اہلِ بیت طاہرین علیہم السلام جبر و قہر کِس قہرس منٛز گرفتار چھِ، تِہنٛدِ صحت و سلامتی باپتھ، تِمو منٛز بالخصوص پارہ چنار دوستدارانِ اہلِ بیت یا فلسطینٕکۍ مظلوم، تِہنٛدِ صحت و سلامتی خٲطرٕ تہٕ بیٚیہِ سارنٕے پنُن پنُن بڑا آقائے سیستانی تہٕ رہبرِ معظم سٕنٛدِ صحت و سلامتی باپتھ بآوازِ بلند صلوات۔ اللهم صل على محمد. مرثی نگار صیغہ واحد متکلمس منٛز یکُت کٔرِتھ، یِتھ پٲٹھۍ عالم دِوان خدایہِ سٕنٛزِ بارگاہہِ منٛز، یتھ بارگاہہِ منٛز نہٕ واجب دربان چھِ، یتھ نہٕ خاص کانٛہہ وقت معین چھُ، نہ رات، نہ دۄہ، نہ صبح، نہ شام، نہ لۄکچار، نہ جوٲنی، نہ بُجر تہٕ نہ ٲخری ایام زندگی ہٕنٛدۍ۔ ییٚمہِ ساتہٕ یُس وضوٗ کرِ، یہِ دربار چھُ ہمیشہِ عالم کارن والٮ۪ن ہٕنٛدِ خٲطرٕ کھُلہٕ روزان۔ اتھ دروازس پٮ۪ٹھ چھُ منتظر آسان کر دی ناد کارن وول آلو، کر کرِ اتھ درگاہہِ ہُنٛد آلو۔ یہِ درگاہ چھِ ہمیشہ ہمیشہ یلہٕ، مگر شرط چھُ یِتُے یوت کہِ آلو کارن وٲلۍ گژھن آسٕنۍ، ناد کارن وٲلۍ گژھن آسٕنۍ، اتھ دروازس کُن رجوع کرن وٲلۍ گژھن آسٕنۍ۔ اوے چھُ صاحبِ کلام خدایہِ سٕنٛزِ بارگاہہِ منٛز یِتھ پٲٹھۍ آلو دِوان، یا اللہ، رچھ دم رہزنِ ہوا و ہوس نِش دین ایمان و کالا۔ خدایہِ، بہٕ چھُس شیطانس تہٕ بیٚیہِ نفسِ امارس غلام روٗدمُت، ہمیشہِ یِہنٛزٕے غلٲمی کٔرمٕژ۔ خدایہِ، خبر آز کیٛاہ گوٚو، آز اوسُس یژھان چٲنِس دربارس کُن یُن، مگر یِم چھِم نہٕ تِتھ پٲٹھۍ، یِم چھِ مےٚ در پَے تِتھ پٲٹھۍ۔ خدایہِ، یِم چھِم نہٕ اَتھٕ وَتھ دِوان چٲنِس اَتھ دربارس کُن یِنہٕ خٲطرٕ۔ بیٚیہِ چھِ تِمن گۄنہَن منٛز ارتکاب کرناوان، یِمو گۄنہو سۭتۍ یہِ کینٛژھا مےٚ یَتھ زندگی منٛز اگر کینٛہہ چون سرمایہِ حٲصِل آسہِ گوٚمُت، ییٚمہِ سۭتۍ بہٕ چٲنِس دُنیاہَس منٛز سُرخرو گژھٕ ہا۔ یِم چھِم یژھان تِمن گۄنہَن ہُنٛد ارتکاب کرناوُن، ییٚمہِ سۭتۍ بہٕ تِمو گۄنہو، تِمو ثوابو نِش تہِ اَتھٕ چھَلہٕ۔ سُہ دیٖن و ایٖمانُک سرمایہِ یہِ کینٛژھا مےٚ موجوٗد چھُ، یہِ کینٛژھا مےٚ ارادتاً کوٚرمُت چھُنہٕ، بلکہِ بے ارادتی سان یِم مےٚ نیکی کَرِمَژ چھِ یَتھ دُنیاہَس منٛز۔ خدایہِ، تِم چھِ یژھان، یہِ شیطان تہٕ نفسِ امارہ، یہِ چھِ یژھان میٛانیو نامہ اعمالو نِش تِم محو کَرٕنۍ۔ خدایا، اَوَے ژٔجِم آز کرٛیک نیٖرِتھ، کیٛازِ یِم چھِ مےٚ گاہہِ دوٗر کران، یِمو سۭتۍ بہٕ مٲنِتھ روزٕ کہِ مےٚ منٛز چھُنہٕ کانٛہہ نیکی، مےٚ چھُنہٕ کانٛہہ خیر، بہٕ چھُس شرٕے شر۔ مگر آز گوٚو اَتھ بُنیادَس پٮ۪ٹھ یہِ شک کہِ یِم کیٛازِ کرن خٲلی مکانَس کَتھٕ دوٗر، یوٚتام نہٕ مےٚ منٛز کانٛہہ خیر یا نیکی موجوٗد چھِ۔ خدایہِ، وۄنۍ یۄس نہٕ مےٚ پتہ چھِ کۄس خیر تہٕ کۄس نیکی چھِ مےٚ موجوٗد، خدایہِ، یِمن دۄن ہٕنٛدِ اَتھٕ شرٕ نِش، یِہنٛدِ دست وردٕ نِش بچاو مےٚ۔ سُہ خیر، یُس خیر مےٚ حٲصِل چھُ گوٚمُت غیر ارادتی طور پان۔ لہذا ارادتاً چھُنہٕ کانٛہہ خیر کوٚرمُت، مگر غیر ارادی طور ما آسہِ کانٛہہ خیر میانہِ اَتھٕ گوٚمُت۔ لہذا چھِ یژھان تِم، یِم دۄنوَے چھِ یژھان مےٚ تِتھٮ۪ن گۄنہَن منٛز ارتکاب کرناوُن، ییٚمہِ سۭتۍ بہٕ یِمو خیرو تہٕ یِمو ثوابو نِش تہِ اَتھٕ چھَلہٕ۔ خدایہِ، ژٕ چھُکھ رؤوف تہٕ مہربان، مےٚ پٮ۪ٹھ کر تہٕ رحم، کیٛازِ بہٕ اوسُس آز تام یِہُنٛدُے غلام، بہٕ اوسُس آز تام یِہُنٛدُے حُکم مانان۔ آز دَپیوم بہٕ یِم چٲنِس درگاہَس کُن، مگر یِم چھِنہٕ اَتھٕ وَتھ مےٚ چٲنِس درگاہَس کُن دِوان۔ خدایہِ، کۭتِس کالس روزٕ یتھ دُنیاہس منٛز؟ یہِ دُنیا چھُ، یہِ چھُ روزِ چند، کوتاہن دۄہن چھُ، یہِ چھُ شیخ سعدی علیہ رحمت چھُ ووٚنمُت، ای که اینجا رفت و در خوابی، مگر این پنج روز دریابی۔ اگر 50 وُہُر تہِ گوٚمُت چھُکھ، وۄنۍ کۭتیاہ دۄہ چھِ؟ وۄنۍ چھِ زیادٕ کھۄتہٕ زیادٕ 5 دۄہ۔ اَوَے چھُ علمِ فلسفس منٛز یِوان وننہٕ، ژےٚ چھی زندگی ہٕنٛدۍ پانٛژے دۄہ۔ اصلی چھِ 7 دۄہ، مگر اکھ دۄہ چھُ یِوان یِنُک مُجرا، بیٛاکھ دۄہ چھُ یِوان گژھنُک مُجرا۔ لہذا تِم 2 دۄہ وٲلِتھ چھِ پتہٕ زندگی کوتاہ آسان؟ کُل پانٛژے دۄہ۔ یعنی اکھ دۄہ گوٚس یِنُک، بیٛاکھ دۄہ گوٚس گژھنُک۔ ہفتس منٛز روٗدۍ پتہٕ کٔژٕے دۄہ؟ پانٛژے دۄہ۔ لہذا خدایہِ، وۄنۍ چھِ یِم پانٛژے دۄہ، وۄنۍ کۭژاہ زندگی آسہِ؟ 50 ؤری چھِم گُزریمٕتۍ، یا 40 سال عمرِ عزیزت گذشت، مزاج تو از حال طفلی نگشت۔ 40 وُہُر گوٚوکھ، مگر وُنہِ چھے نہٕ سۄ طفلی ژلان کینٛہہ، وُنہِ چھے نہٕ سُہ شُرۍ لٲگی چلان کینٛہہ۔ وُنہِ چھُکھ دپان، بہٕ چھُس لۄکُٹ، وُنہِ کیٛاہ گوٚو؟ باقٕے چیٖز، وُنہِ چھُے ژےٚ جوٲنی ہُنٛد ٹھکہٕ ٹھکہٕ۔ مگر یِم کٔژ دۄہ چھِ؟ یِم چھِ یِوان پانٛژے دۄہ، اتھ کوتاہ یِمن پانٛژن دۄہن کوتاہ کال نیرِ؟ لہذا خۄداے سٕنٛدِس دربارس منٛز ونان، کریم بٔنی کۭژاہ گٔیَس میانہِ رٹہٕ بے۔ اجلُک کشاکش چھُم پیا پے، موتُک گژھٕ گژھٕ چھُ مےٚ ہر پل تہٕ ہر لحظہ گژھٕ گژھٕ لگان۔ یہِ چھَنہٕ پتہ میانہِ رزِ کر لمہِ موت تہٕ ییٚتٮ۪ن ٲخری گژھٕ لگہِ تہٕ مےٚ آسہِ ییٚتہِ دُنیا منٛز نیرُن۔ بہٕ اگر وٕچھان چھُس پننِس یتھ جسمس، جسمانیتس کُن، یتھ مضبوٗط نٲر چھِ، یتھ مضبوٗط مسل چھِ، مگر یِم مسل کۭتِس کالس، یِم چھِ کۭتیاہ تہِ مضبوٗط ٲسۍتن، مگر موتہٕ کٮ۪ن درٛسن نِش چھنہٕ کانٛہہ رز دران۔ ولو سۄ نٲرن ہٕنٛز رز ٲسۍتن یا مسلن ہٕنٛز رز ٲسۍتن یا ساؤنڈ فزیٖک ٲسۍتن یا کانٛہہ تہِ چیٖز ٲسۍتن، ییٚلہِ موت درٛسہٕ دِوان چھُ، یِم سارے رزٕ چھِ ژھیٚنِتھ یِوان۔ بس اَکٲے رز چھنہٕ ژھٮ۪نان۔ اگر انسانس توکُن کل آسہِ، کیٛاہ؟ ومن یکفر بالطاغوت ویؤمن باللہ فقد استمسک بالعروۃ الوثقی لا انفصام لہا۔ بس اکھ رز چھے مضبوٗط، باقی یِنَے سارے موتہٕ کِس درٛسس نِش سارے رزٕ ژھیٚنِتھ۔ وۄنۍ نہٕ چانہِ وجوٗد چے اوت رزٕ ژھیٚنِتھ، بلکہِ موتہٕ کِس درٛسس تل چھِ یِم کائنات چہِ رزٕ تہِ ژھٮ۪نان۔ یا مضموٗنہِ ریسمان وٲلۍ چھُ ووٚنمُت، یِم تمام افلاکن یِم رزٕ کٔرۍ کٔرۍ چھِ۔ بظٲہِر تِم چھِنہ اَسہِ اَتھِ یِوان، مگر یِم چھِ نوٗرٕ چہِ رزٕ۔ مگر ییٚلہِ موتُک درٛسہٕ لگہِ، ییٚلہِ گژھِ، ییٚلہِ حُکُم میلہِ، اذا زلزلت الارض زلزالہا، ییٚلہِ درٛسہٕ آسمانن تہِ لگہِ، واذا الشمس کورت، واذا النجوم انکدرت، ییٚلہِ تارک چھلہِ چھلہِ وسن، ییٚلہِ آسمانُک اوزوٗن مۄکلہِ، ییٚلہِ آسمانٕچ ژادر تُلنہٕ یی، ییٚلہِ یہِ سورُے گٹہٕ گار گژھِ، تَمہِ ساتہٕ یِم تہِ خۄدایہِ سٕنٛزے رزٕ آسن، تِم سارے رزٕ تہِ یِن ژھیٚنۍ ژھیٚنۍ۔ بس اَکٲے رز ژھیٚنی نہٕ، اگر ژےٚ آسٮ۪تھ طاغوٗتس اِنکار کوٚرمُت، اگر ژےٚ ایٖمان آسٮ۪تھ خۄدایس اوٚنمُت، تَمہِ پتہٕ آسٮ۪تھ فقد استمسک بالعروۃ الوثقی، پتہٕ آسٮ۪تھ عروۃ الوثقاہس تھپھ ترٲومٕژ۔ یہِ تھپھ چھِ مضبوٗط آسان۔ عروۃ الوثقی چھِ تمام مفسرین ونان، یہِ عروۃ الوثقی ہسا چھُ، یہِ کُس چھُ؟ یہِ چھُ قرآن تہٕ اہلِ بیت۔ یِم چھِ زٕ لرٕ اَتھ رزِ ہٕنٛزٕ۔ رزِ چھِ آسان کُنہِ ساتہٕ زٕ لرٕ یا کُنہِ ساتہٕ ژور لرٕ آسان، مگر اَتھ رزِ چھِ، یُس زن سُہ مضبوٗط رز چھِ، اَتھ چھِ زٕے لرٕ۔ اکھ لر چھَس قرآنٕچ تہٕ بیٛاکھ چھَس اہلِ بیتن ہٕنٛز۔ اگر اَتھ تھپھ ترٛاوَکھ، فقد استمسک، اگر اَتھ ژےٚ تمسک کوٚرُتھ، اَتھ ترٛٲوٕتھ تھپھ، لا انفصام لہا، ژےٚ گژھِ نہٕ تھپھ نیٖرِتھ ژَلٕنۍ۔ یہِ رز چھَنہٕ ژھٮ۪نہٕ وٕنہِ کینٛہہ، یہِ چھِ اَژھیٚنہِ رز، یہِ چھِ مضبوٗط رز، ژےٚ گژھِ نہٕ تھپھ ژَلٕنۍ نیٖرِتھ، ژےٚ گژھِ نہٕ ایٖمانَس خلل آسُن۔ اگر ژےٚ مضبوٗط تھپھ آسٮ۪تھ ترٛٲومٕژ، اَتھ رزِ چھے گارنٹی، یہِ رز چھِ ہمیشہِ ہمیشہِ، یہِ ژھیٚنہِ نہٕ موتہٕ کہِ درٛسہٕ سۭتۍ، یہِ ژھیٚنہِ نہٕ افلاک کہِ درٛسہٕ سۭتۍ، یہِ ژھیٚنہِ نہٕ زٔمیٖن تہٕ زلزلن ہٕنٛدِ درٛسہٕ سۭتۍ۔ وَإِذَا الْبِحَارُ سُجِّرَتْ، ییٚمہِ ساتہٕ یِم سمندر نار چھکن، تِمو نارو سۭتۍ دزن نہٕ یِم رزٕ، یِم چھِ مضبوٗط رز، مگر وۄنۍ گژھِ ژےٚ اورٕ یورٕ آسُن ایٖمان، ژےٚ گژھٮ۪تھ ایٖمان سۭتۍ اَتھ رزِ تھپھ آسٕنۍ تھٲومٕژ کٔرِتھ، ژےٚ گژھِ نہٕ تھپھ تَتھ ژَلٕنۍ نیٖرِتھ، مگر یہِ رز چھے مضبوٗط، کۄس رز؟ اہلِ بیت قرآن۔ یہِ کوٚرُم اکھ جلدی نیرنُک، اَتٮ۪ن نتہٕ چھُنہٕ واریاہ وقت یِمن دۄن ترٛٮ۪ن أکِس دۄن برخاستن سۭتۍ لگان۔ یہِ کوٚرُم اکھ مٔنٛزۍ اکھ وَتھ، یہِ دِژمَس اکھ کٔدٕل ہیوٗ پار اوس نہٕ یژھان ییٚتی زیادٕ کالس روزُن۔ بس بہرحال، اگر تُہۍ آمٕتۍ چھِو، آمادٕ چھِو، یتھ محفِلہِ منٛز چھِو آمٕتۍ، یُس زن فرشِ عزایہِ حضرت فاطمہ الزہرا سلام اللہ علیہا چھُ۔ ییٚلہِ نہٕ ییٚتٮ۪ن بخشن یی، تیٚلہِ کتٮ۪ن یی بخشن؟ ییٚلہِ نہٕ ییٚتٮ۪ن گۄنہن عفو گژھِ، تیٚلہِ کتٮ۪ن گژھِ؟ ییٚلہِ یہِ چھُ آقایہِ بہجت سٕنٛدِ مُطابق أسۍ چھِ گرو منٛز درٛامٕتۍ۔ تِم چھِ وَنان، اگرے گرٕ نیرٕ، کانٛہہ تۄہہِ پرٛژھِ، تۄہہِ کوٚت چھُ گژھُن؟ تُہۍ دٔپِو، اَسہِ چھُ اِمام بارس منٛز گژھُن، کُنہِ آستانس منٛز گژھُن، یا کُنہِ بدل جایہِ گژھُن، یا ماتم سرایہِ منٛز گژھُن، یا کُنہِ جایہِ چھِ مجلِس برپا۔ تُہۍ ہسا ٲسۍزیو وَنان، ییٚلہِ یُتھ اِرادٕ ٲسِو کران، تیٚلہِ ٲسۍزیو سیٚدِ سیوٚد تٔمِس وَنَن وٲلِس وَنان، تٔمِس ٲسۍزیو بے خوف وَنان، اَسہِ چھُ گژھُن کربلا، اَسہِ چھُ گژھُن۔ لہذا آز چھُ کربلا آمُت۔ اگر نَے کربلا تہٕ مگر بیٛاکھ اکھ چیٖز چھُ، سُہ چھُ عزایہِ فاطمہ الزہرا۔ فرشِ عزایہِ فاطمہ الزہراہس پٮ۪ٹھ چھُ وٕنکیٚنس أسۍ انشاءاللہ سٲری تشریٖف نِنۍ۔ یِم صاحبن شاید اَمی خٲطرٕ یہِ عالم دیُتمُت خۄداے سٕنٛدِس دربارس منٛز۔ بس نہ چھُ وی سی یَس خٲطرٕ دیُتمُت، نہ چھُ کٲنٛسہِ ہٕنٛدِ خٲطرٕ دیُتمُت۔ أمۍ چھُ بالکل پنُن پان پننِس ضمیٖرس کُن أچھ تُجمٕژ، پننِس ضمیٖرس کُنُے پانہٕ مُخٲطِب تہٕ أتھۍ ضمیٖرس کُن کوٚرمُت تہٕ پتہٕ تس بیٚیہِ اَتھٕ تُلمٕتۍ خۄداے سٕنٛدِس درگاہس کُن۔ نظر چھَس ضمیٖرس کُن، اَتھٕ چھِس خۄداے سٕنٛدِس درگاہس کُن۔ بہٕ چھُس اُمیدوار رحمتس تہٕ یہِ آلو چھُ۔ علی محمد و آل محمد صلوات۔ معبودا فریاد آسے معبودا۔ خدایا۔ خدایا، رحم کرن والہِ معبودا۔ افسوس کوٚرُس پانس۔ مےٚ ٲس پتہ بہٕ چھُس چالاک، مےٚ چھُ لُکن ییٚتہِ دھوکہٕ دیُتمُت۔ مےٚ چھُ لُکن دھوکہٕ دیُتمُت، تِمن توٚر نہٕ زانٛہہ فِکرِ۔ یقیناً، مگر ییٚلہِ تور ووتُس، تتہِ کوٚر ثٲبِت، مےٚ ہیوٚو نادان بیٚیہِ کانٛہہ۔ سبحان اللہ۔ ییٚلہِ محشرس منٛز، ییٚلہِ قبرِ منٛز ووتُس، ییٚتہِ اوسُم پتہ مےٚ ہیوٚو چالاکٕے چھُ۔ میٲنۍ دھوکے تٔرۍ نہٕ لُکن فِکرِ، مگر ییٚلہِ قبرِ منٛز ووتُس، تتہِ ننیو سورُے، مےٚ ہیوٚو نادانٕے چھُ۔ معبودا۔ ییٚلہِ بیٛاکھ تہِ وۄنۍ، یِم دھوکہٕ باقٕے چیٖز، یہِ مےٚ پانَس دھوکہٕ دیُتمُت، یہِ نہٕ لُکَن دیُتمُت۔ خۄدایا وٕچھ یعنی پننہِ نادٲنی وۄنۍ ثبوٗت دِوان، بہٕ کوٗتاہ نادان اوسُس۔ کہِ مےٚ کھٲلۍ پننہِ سٲری اسلاف اَکہِ اَکہِ کوٚت؟ قبرستان۔ اَمہِ وَسنہٕ تہٕ کھسنہٕ سۭتۍ درٛاے میانہِ دۄہے وَسُن، دۄہے کھسُن، فاتحس گژھُن اورٕ، یعنی میانہِ وَسنہٕ کھسنہٕ سۭتۍ درٛاو اَتھ قبرستانس تانۍ وَتہٕ پھوٚل۔ مگر اورٕ اوسُس وَسان، بٔلۍ اوسُس فاتحس کھسان، بٔلۍ اوسُس اسلاف وٕڈراوان۔ اورٕ یِوان بیٚیہِ کران گۄناہ، گۄناہن پٮ۪ٹھ گۄناہ کران۔ خۄدایہِ مےٚ ہیوٚک۔ معبودا وٕچھ بہٕ پگاہ پننٮ۪ن عملن کرہا یا بہٕ عزیزانِ محترم، تہٕ بیٚیہِ چھُ مرثی نگار سونٛچان، ییٚلہِ اِنسانس شیطان غٲلب چھُ گژھان، سُہ تہِ چھُ اَتھ حدس تام ضروٗر سونٛچان کہِ مےٚ چھُنہٕ کانٛہہ شٲہِدٕے یَتھ دُنیاہَس منٛز مےٚ چھُ گۄناہ کٔرمٕتۍ۔ اَوَے دَپان، یہِ گژھان یوٗتاہ وَنان تُرٛرانہ گژھُن، یوٗتاہ چھُ یہِ اَتھ پٮ۪ٹھ قٲیِل وۄنۍ گژھان، دَپان چھُ، بہٕ کَرٕ تَتہِ یَپہٕ، اگر مےٚ دَپَن، ژےٚ چھُتھ گۄناہ کٔرمٕتۍ، مےٚ چھُنہٕ یَتھ دُنیاہَس منٛز کٕہٕنۍ شٲہِد، کٕہٕنۍ گواہ، مےٚ چھُنہٕ کٲنٛسہِ تھی کوٚرمُتُے، بہٕ چھُس نہٕ کٲنٛسہِ آز تام گۄناہ کران کران روٚٹمُتُے کانٛہہ، لہذا بہٕ چھُس نہٕ کُنہِ جایہِ پھسیومتُے اَتھ بارَس منٛز۔ لہذا اَتھ حدس تام یہِ غٲفِل گوٚمُت، یہِ دَپان، ییٚلہِ پگاہ روزِ محشر مےٚ اَنَن برونٛٹھ کُن، تِم دَپَن، یِم گۄناہ چھِ، بہٕ پگاہ پننٮ۪ن عملن، یِمن گۄنہن گٮ۪و کرٕ۔ کیازِ ژوٗرٕ سُنٛد چھُ گۄڈٕنیُک دستوٗر، ژوٗر چھُنہٕ پانے ژوٗر مٹہِ ہٮ۪وان، سُہ چھُ کیٛاہ کران؟ گٮ۪و کران۔ لہذا مےٚ چھَنہٕ پتہ۔ یِتھَے پٲٹھۍ یِمن پننٮ۪ن عملن، یِمن بد عملن پتہ، یِم چھَنہٕ مےٚ گرِ آسان۔ بہٕ پگاہ پننٮ۪ن عملن یا بہٕ تُہۍ ؤنۍزیو یہِ بازو۔ اما چھِم جاسوٗس پننہِ یہِ راز تھاونم نہٕ ژوٗرِ کرنم یِمے۔ پٔتمہِ لٹہِ، پتہٕ چھو پانہٕ۔ یُس وَنہِ، سُہ وَنہِ ذِمہٕ دٲری سان۔ بہٕ چھُس نہٕ سُہ ذٲکِر کہِ چونٛٹھ تُلہِ۔ نہ، چونٛٹھ تُلہِ پَنُن۔ ییٚمِس پَے چھِ، سُہ رَٹہِ۔ ییٚمِس نہٕ پَے چھِ، سُہ کَرِ مےٚ تھوٚد کینٛہہ، کیٛازِ ژےٚ چھِ مےٚ کرٛٮ۪کہٕ دِنہِ، بہٕ چھُس نہٕ کرٛٮ۪کہٕ۔ مےٚ چھِ نیرِ اَکٕے کرٛٮ۪کھ، مےٚ چھِ پَتھر۔ لہذا روٚٹُے نہٕ، یوٚتام واضح گژھِ، ییٚتٮ۪تھ ترٛاوُن چھُ، سُہ پیوٚن تَتہِ سارنٕے۔ کُنہِ ساتہٕ ہورٕ یورٕ، تیٚلہِ چھِ تۄہہِ سۭتۍ دَب دَب کَرٕنۍ۔ بہٕ چھُس اَتھٕ زٕ تھوٚد تُلِتھ، بہٕ چھُس دَب دَب کَران۔ علی محمد و علی محمد صلی اللہ۔ ؤنِو رَس رَس ییٚتہِ کۭژ تھپھ۔ دَپان، بہٕ کَرٕ ہا میدانِ محشرس منٛز تہِ کَرٕ ہا بہٕ کَرٕ ہا یَوٕے سٲرسٕے۔ اما چھُم جاسوٗس پننی دستہٕ بازو، تھاونم نہٕ ژوٗرِ کرنم یِمے فاش رازو۔ تتہِ تھاون نہٕ مےٚ یتھ زیٚوِ پیٚتِس تام کینٛہہ، ییٚمہِ زیٚوِ پیٚتہِ سۭتۍ مثلاً تۄہہِ وُنۍ تکلیٖف ووت۔ یہِ چھُ زیٚوِ پیٚتہِ سۭتی تکلیٖف تہِ واتان، زیٚوِ پیٚتہِ سۭتی آرام تہِ واتان۔ تۄہہِ آسہِ اکثر بیشتر زیٚوِ پیٚتہِ ہٕنٛدِ سۭتۍ ووتمُت، مگر یہِ چھُ مذہب، یہِ چھُ حقیٖقت کہِ بیٚیہِ جایہِ چھُ لُکھ کھُلس کھولان، ذٲکرن چھُ پٮ۪وان سورُے مجلِس دم دم۔ اگر تِمے ووتمُت کرن، یِمن پتہ چھُ أسی یپراوو اتہِ پٮ۪ٹھ، تیٚلہِ چھُنہٕ تٔمِس، تیٚلہِ چھُنہٕ کٕہٕنۍ پرواے تٔمِس۔ سُہ ہیٚکہِ 8-8 گٲنٛٹہٕ دۄہس ترٛیٚیہِ لٹہِ مجلِس پٔرِتھ برابر۔ یعنی 24 گٲنٛٹن تٔمِس چھُنہٕ کٕہٕنۍ پرواے، مگر یُس یہِ سۄتان چھُ، یہِ چھُ سۄتان یِہوٚے دب دب۔ تہٕ لہذا ؤنۍزیو وارٕ وارَے۔ ییٚتہِ کۭژ تھپھ۔ بہٕ وَنہٕ وۄنۍ ذرا بۄن پَہَن، یُتھ تۄہہِ تہِ ترٛسہٕ لَگہِ بۄن وَننَس۔ ییٚتہِ کۭژ تھپھ۔ ہٲیِتھ دِنہٕ ییٚتہِ کۭژ تھپھ۔ بہٕ چھُس وَنان۔ بہٕ چھُس ترٛاوُن کینٛہہ، بہٕ۔ ہٲوِتھ دِنہٕ ییٚتہِ کۭژ تھپھ۔ یہِ کَتہِ گژھِ؟ میدانِ محشرس منٛز دَپہٕ بہٕ، مےٚ چھُنہٕ کِہیٖنۍ کوٚرمُت۔ ییٚلہِ زیٚوِ پیوٚت بنٛد کران، ییٚمہِ زیٚوِ پیٚتہِ سۭتۍ بہٕ لُکن بعض آرام اوسُس دِوان تہٕ بعض ایٖزا اوسُس دِوان۔ بیٚیہِ یتھ زیٚوِ پیٚتِس میٲنِس پٮ۪ٹھ چھُنہٕ دستوٗرٕے کٲنٛسہِ۔ تُہۍ چھِو لہذا، بہٕ چھُس سُہ لہذا ژٹان۔ تُہۍ چھِو لہذا، ہے، یہِ گٔے ذٲکِر صٲب۔ سارنٕے چھِ پتہ، یِم چھِ اَپُز ونان۔ سارنٕے چھُ یقیٖن ذٲکِر چھِ اَپُز ونان۔ وۄنۍ چھُ اَسہِ سُہ کیٛاہ چھُ وَنان؟ یُس اکھ اَپُز چھُ وَنان، تُہۍ چھِو نہٕ زٕہٕنۍ یَژھان تِمن ناو ہیوٚن۔ اَوَے چھِ وَنان ذٲکِر چھِ۔ تُہۍ بُہرِو نہٕ زٕہٕنۍ تِمن کُس چھُ۔ سُے کیٛاہ چھُ ذٲکِر؟ پَتہٕ چھُنہٕ بھروسے کٲنٛسہِ۔ کیٛازِ؟ یہِ زیٚوِ پیوٚت چھُ۔ لہذا اَتھ پٮ۪ٹھ چھُنہٕ تۄہہِ بھروسہٕ کینٛہہ، مگر لہذا چھُ دَپان ذٲکِر۔ تہٕ پَتہٕ آسان پَتہٕ نسا یہِ وَننَے تہٕ زُو چھُ آسان اَتھَس کٮ۪تھ أمِس صاحبِ خانَس خبر یی ما نَنہِ۔ یہِ چھُ ثٲبِت کہِ أمِس چھُنہٕ ذٲکرَس پٮ۪ٹھ بھروسہٕ۔ واللہ العظیم، تُہۍ چھِو ییٚتہِ گژھان۔ سارنٕے چھِ یِہوٚے تھر تھر آسان۔ ذٲکرَس پرٛژھُکھ، یوٚتام نہٕ گرٕ اَژٮ۪س، توٚتام چھَس تھر تھر خبر یِیا۔ کیٛازِ تُہٕنٛدِس زیٚوِ پیٚتِس پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ یِہوٚے چھُ تَتھ، یِہوٚے چھُ سَمجھ تَتھ۔ یہِ وَنہِ نہٕ مےٚ نادانَس منٛز۔ کیٛازِ تۄہہِ کھسہِ نا ژَکھ۔ دَپُس، وَلہٕ سا بٔنِتھ پانَے مرثی۔ بہٕ وٕچھِ فرشِ عزا زہراہَس پٮ۪ٹھَے آو کینٛہہ ییٚمہِ اِرادٕ۔ فاطمہ زہرا سٕنٛدِس یَتھ فرشَس پٮ۪ٹھ آو نا، دوٚپُن، پٔرِتھ پانَے مرثی، تیٚلہِ چھَس ییٖتِس کالَس اِرادٕ۔ بیٚیہِ وَنہِ بیٛاکھ، ذٲکرَس نسا گٔے نہٕ مرثی کِہیٖنۍ۔ تُہۍ کَتھ مُتعلق؟ تُہۍ یِیِو نہٕ۔ زٲہِدَس گٔے نہٕ مرثی۔ 3 ہفتہٕ وَنان، أمِس نہ سا گٔے نہٕ کِہیٖنۍ مرثی۔ تُہۍ 3 ہفتہٕ ؤنۍتو کیٛاہ؟ پَتہٕ تٔمِس بِچٲرِس گژھان یا کیٛازِ تُہۍ چھِو نہٕ آمٕتۍ حِصہٕ نِنہِ اَتھ منٛز۔ تیٚلہِ چھُ یُتھُے ییٚمۍ شخصن ووٚن، أمِس گٔے نہٕ مرثی کینٛہہ، یہِ چھُ تمام۔ یہِ چھُنہٕ پارٹِسِپیٹ، یَتھ منٛز چھُ دَپان، اَسہِ کیٛاہ گوٚو، اَسہِ پیٚیہِ نہٕ آز مرثی۔ ییٚلہِ اَمہِ ذِمہٕ دٲری سۭتۍ لُکھ یِن، واللہ العظیم روزِ پرٛٮ۪تھ کانٛہہ چیٖز۔ بیٚیہِ وَنہِ پرٛٮ۪تھ کانٛہہ پَتہٕ پوٚز تہِ۔ ییٚلہِ ذٲکرَس وَنہِ مےٚ گژھِ یہِ شرط آسُن، یہِ چانہِ زیٚوِ پٮ۪ٹھ کرو بھروسہٕ۔ اگر مےٚ تھرٛٹھ روٗدُے، تیٚلہِ چھُکھ نہٕ ذٲکِر۔ یُتھُے یہِ زیٚوِ پیوٚو، یہِ چون یہِ بیک گراوُنٛڈ دیُتُم، یہِ سیاق سباق کوٚرُم، یہِ کَمہِ پٮ۪ٹھ؟ کیٛازِ یَتھ پٮ۪ٹھ اوس نہٕ وۄنۍ ذٲکرَس پٮ۪ٹھ تہِ بھروسہٕ۔ تہٕ أمِس کَرَن دَم۔ دَم کیٛاہ چھِ؟ سیٖل۔ سیٖل پرٛژھ امام جعفر صادق علیہ الصلوۃ والسلامس أکۍ صاحبن، اَتھ کَمہِ سۭتۍ سیٖل کران؟ أمِس ٲس پتہ بنگٲلۍ پٲٹھۍ ما لاگان یِتھ پٲٹھۍ، پتہٕ کَمہِ سۭتۍ کران؟ تٔمۍ دوٚپُس، اَتھ گژھِ سیٖل اَتھ چٲنٛٹِس، یَتھ زیٚوِ پیٚتِس پٮ۪ٹھ أمِس اِنسان سٕنٛدِس بھروسہٕ اوس نہٕ کینٛہہ۔ لہذا پرٛژھنَس نہٕ ییٚمہِ وَتہِ کینٛہہ، کیٛازِ ییٚمہِ وَتہِ وَنہِ یہِ تَتہِ پٮ۪ٹھ۔ لہذا کیٛاہ کران امام صادق؟ دپان، أمِس ترٛاوان ناگ لٲگِتھ۔ کَتھ؟ یَتھ سا ییٚمِس سۭتۍ بہٕ یہِ مرثی اوسُس پران، یَتھ ترٛاوان ناگ لٲگِتھ۔ پتہٕ سورہ یاسین منٛز موضوع کیٛاہ؟ الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ یتھ ییٚلہِ مۄہر گژھِ، الیوم نختم علی افواہہم، یِمن چانٹٮ۪ن یی کرنہٕ ناگٕچ سیٖل۔ پتہٕ کیٛاہ؟ پتہٕ دَپَس پانسٕے۔ وۄنۍ دٔپِو نہٕ کُس کرِ کَتھ؟ کیٛاہ؟ وتکلمنا ایدیہم۔ یِم اَتھٕ گژھن گویا، دَپان، یِم یِم گۄناہ کٔرۍ اَسہِ۔ وتشہد ارجلہم، اورٕ دَپہِ، بہٕ حظ اوسُس گواہ تَتٮ۪ن، ییٚلہِ مےٚ اَتھٕ گۄناہ اوس کران۔ أچھ وَنہِ، مےٚ کوٚر گۄناہ۔ کَن دَپہِ، بہٕ حظ اوسُس تٔتی، ییٚلہِ أچھ گۄناہ کوٚر۔ کَن دَپہِ، مےٚ حظ کوٚر گۄناہ۔ أچھ دَپٮ۪س، بہٕ حظ ٲسٕس تٔتی وٕچھان، ییٚلہِ کَن اوس گۄناہ کران۔ وۄنۍ دَپہِ پانہٕ تہِ کَم کَم گۄناہ آسان۔ دِل دَپہِ، بہٕ حظ اوسُس گۄناہ کران۔ أنٛدرۍ کِنۍ یہِ سیٖنُک کھانٛکھُر دَپہِ، بہٕ حظ اوسُس تھلہِ تھلہِ وٕچھان، یہِ کَم گۄناہ اوس کران۔ ییٚلہِ یہِ چیٖز گژھِ، پتہٕ وَنان مرثی نگار، وۄنۍ پیوٚو پایَس، اچھا، بیٚیہِ دَپیو بہٕ کَرٕ یَپٕے، مگر ییٚلہِ تَتہِ یہِ کنٹرول چھُ خۄدایَس، سُہ کرنایہِ اَتھٕ تِمَن، یِم چھِ کٔلین، تِمَن اَتھَن کَرِ نایہِ، سٲرٕے باڈی کَرِ کَتھٕ، پھیٚکۍ کَرَن کَتھٕ، سیٖنہٕ کَرِ کَتھٕ، کَن کَرَن کَتھٕ، أچھ کَرَن کَتھٕ، ڈٮ۪کہٕ کَرِ کَتھٕ، بُتھ کَرِ کَتھٕ، اِلا دِنہٕ تَس کَتھ کَرنہٕ، ییٚمہِ ہُمرِ کَتھٕ کَرِ، چھُ تَتھ کَتھ۔ أمۍ چھُ ہُمرِ کَتھ کَرِ، ژٕ روز سا، ژٕ بنٛد روز بنٛد، باقٕے کَرَن سٲری آزاد وٕنکیٚنَس کَتھ۔ بس پتہٕ دَپان، چوٗنٛکہِ ییٚتہِ اوسُس وۄنۍ ذٲکِر، ہے، تُہۍ چھِو نا وۄنۍ یُتھُے یی زٲنِتھ، تی زٲنِتھ، اگر چھِ دِلَن منٛز یہِ راے چھِ کہِ یہِ ما چھِنہٕ پوٚز وَنان، مگر توتہِ چھِو اَتھٕ مِلاوان تہٕ پَتہٕ چھِو بٕتھِس وَنان، مگر زَن تہِ یِہوٚے ذٲکِر دَپان، خۄدایا، ییٚلہِ بہٕ تَتہِ رُسوا گژھٕ، ییٚلہِ حظ سٲری مےٚ کُن آسَن وٕچھان، ییٚتہِ چھِ لُکَن 400 وۄتھان تہٕ بٕتھِس میٛانہِ اَتھٕ مٔتھۍ مٔتھۍ پنٛنِس بٕتھِس مَتھان۔ تَتہِ دَپان، ہے، أمۍ چھا یہِ کیٛاہ گۄناہ کٔرِتھ کیٛاہ؟ ییٚتہِ کۭژ تھپہٕ ہٲیِتھ دِنہٕ۔ ییٚتہِ کۭژ تھپہٕ دِژمَژ نفسٕنۍ اَمارو آسہٕ۔ ہاے ہاے، کم عزت دار گژھن رُسوا۔ میدانِ محشرس منٛز کم عزت دار گژھن رُسوا۔ ہٲوِتھ دِنہٕ۔ قفلِ دہان۔ قفلِ دہان گوٚو یِہوٚے، ناگ آسہِ کھٲلِتھ، قفلِ دہان۔ مےٚ آسہِ مےٚ آسہِ یَتھ، یَتھ آسہِ قُلُف، قُلُف چھُ یِہوٚے، یُس یہِ ناگ شیٖر آسہِ کھٲلِتھ۔ مےٚ آسٮ۪م قفلِ دہانی گفتار۔ تَتہِ چھُ وَنان پَتہٕ کُن، فی الحال یہِ دَہان۔ مےٚ آسہِ کُن پا پننُے رفتارو۔ بیٚیہِ ہن تہِ سختی، تَوَے ووٚنُن یُتُے یوت۔ قفلِ دہان بیٚیہِ ووٚنُن کہِ یَتھ آسہِ لاک، لاک آسہِ ناگہِ سۭتۍ کٔرِتھ۔ مگر بیٛاکھ چیٖز یُس زَن سورہ رحمانَس منٛز چھُ، یہِ ہسا آسہِ دۄنوٕنی کھۄرَن وُنٛد پا، وُنٛد پا، اَتھ آسن ٹنٛگ۔ نہ، اَکھ گوٚو گُرۍ سٕنٛز زنٛگ، یَتھ زنٛگہِ زٕ دوٗر دوٗر چھِ روزان۔ نہ، بیٛاکھ ٹنٛگ گوٚو یَتھ منٛز ساکٮ۪ٹ، ساکٮ۪ٹ، زنٛگہِ سۭتۍ آسہِ زنٛگ الگ، تَتھ آسہِ ٹنٛگ۔ وۄنۍ کِتھ پٲٹھۍ پَکہِ؟ کِتھ سا پٲٹھۍ پَکہِ؟ سورہ مدثرس منٛز دَپان پَکناونَس کِتھ پٲٹھۍ؟ قصۃ عشر۔ 19 ملک آسان پٔتۍ پٔتۍ چاک۔ کِتھ پٲٹھۍ؟ میون رفتار کیٛاہ آسہِ ییٚلہِ وۄنۍ اکھ ملک نہٕ، 19 ملک آسان پٔتۍ کِنۍ کیٛاہ؟ تٲزیان، ناوِ تٲزیان لایق بس۔ مےٚ آسٮ۪م قفلِ دہانِ گفتار، کُن پا پننُے رفتار۔ وۄنۍ ژٔجۍ کُنہِ۔ اوٚتام سنبھلُن، وۄنۍ ژٔجِس میدانِ محشرس منٛز کرٛٮ۪کہٕ۔ یہِ ژٔجِس تَتٮ۪ن چھُ پنُن پان زن تہٕ باسان، بہٕ چھُس تَتٮ۪ن۔ مگر ژٔجِس ییٚتہِ دُنیاہس منٛز کرٛٮ۪کہٕ۔ کریام پوشیدٕ گۄناہ۔ ژھایہِ ژھایہِ بہٕ چھُس بڑٕ چالاک۔ کٲنٛسہِ تہِ کٔرۍ نہٕ مےٚ گۄناہ، مےٚ کٔرۍ ژھایہِ ژھایہِ۔ کریام پوشیدٕ گۄناہ، یُتھ نہٕ کانٛہہ سپنم آگاہ۔ تتہِ ژوٗرِ روزِ کیٛاہ، ییٚتہِ آسن پنٕنۍ پان گواہ۔ تتہِ ژوٗرِ روزِ کیٛاہ، ییٚتہِ آسن پنٕنۍ پان گواہ۔ تتہِ ژھایہِ روزِ کیٛاہ، گٔیَس کَتہِ تام درٛاے، زٕ درٛاے۔ اُمید گٔیَس کَتہِ تام گٔیَس اُمید، کیٛازِ اگر یِم تہِ آسَن فریاد دِتمٕتۍ، ضروٗر یِمَن فریادَن گٔیَس موقعہٕ۔ کیٛاہ؟ وۄنۍ چھَم چھپن جاے دولت خانہٕ۔ یہِ چھُنہ وۄنۍ دُنیا، وۄنۍ چھِ چھپن جاے۔ اگر أسۍ پناہ نِمو، کُنہِ بنہِ۔ محشرس منٛز پناہ بنُن چھُ سٮ۪ٹھاہ مُشکِل۔ دُنیاہس منٛز پناہ بنُن چھُ، ییٚتہِ چھُ پناہ أکِس جایہِ، اگر أسۍ پناہ نِمو۔ وۄنۍ چھَم چھپن جاے دولت خانہٕ۔ رسالت پناہ کاریم خلاص۔ بس، انشاءاللہ۔ یعنی، اوے ووٚن خدایَن، اگر یوٚژھ، بہٕ نِمے ییٚتھۍ دُنیاہَس منٛز پناہ، کوٚت نِمہٕ؟ بہٕ نِمہٕ پناہ رحمت للعالمین رسول خداے سٕنٛدِس گرس منٛز۔ تَتھ گرس کُن یُس زَن رحمتٕے رحمت چھِ، ییٚتہِ اہلِ بیت موجود چھِ۔ بہٕ نِمے تٔتھۍ گرس کُن پناہ۔ ییٚلہِ تَتھ گرس کُن پناہ نِمو تہٕ وۄنۍ وَنان دُنیاہَس، دَپان، اَسہِ نیوٗ کُہُنٛد پناہ؟ اہلِ بیتَن ہُنٛد پناہ۔ اَسہِ نیوٗ مولایہِ علی مرتضیٰ سُنٛد پناہ۔ اَسہِ نیوٗ رحمت للعالمین سُنٛد پناہ۔ وۄنۍ ییٚلہِ تور وٲتِتھ، ییٚلہِ تَتہِ اِذن میوٗل اندر اَژنُک، وۄنۍ وَنان دُنیاہَس کیٛاہ؟ مۄکلٲیِتھ غم سپنیا تُہٕنٛدِس شفاعت کِس خزانس۔ وَلہٕ ییٚتٮ۪ن یہِ خزانُک دہان مُژراونہٕ چھُ یِوان۔ وَلہٕ یہِ خزانُک دہان ییٚتٮ۪ن، اَتھ خزانہٕ کِس ییٚتٮ۪ن اَتھ دروازٕ چھُ، ییٚتٮ۪ن اَتھ اِنسانَس گارنٹی میلان چھِ، ییٚتٮ۪ن اِذن میلان چھُ، ییٚتٮ۪ن اور اَژنہٕ یہِ دروازٕ، اور اَژنہٕ کانٛہہ رُکاوان چھُ۔ سُہ گوٚو دروازے امام حسین، سُہ گوٚو دروازے جناب زینب۔ بس، غرض اوس اختصاری سان پرُن، اوے کوٚرُم نہٕ باقٕے۔ یِم زن اَمِکۍ استدلال چھِ، یِم زن اَمِکۍ واقعات چھِ، اوے ووٚنُم نہٕ آز۔ بہٕ اوسُس بالکل برونٛٹھ کُن نظر تھٲوِتھ تہٕ باقٕے آز گٔژھ چھُ تھوڑا نظر تہٕ یہِ بہٕ اَتھ استدلال کران چھُس یا یہِ مےٚ اَتھ متعلق، اَتھ مرثی متعلق سوٗنٛچمُت سوٗنٛچمُت چھُ، آز کوٚرُم نہٕ تَتھ متعلق کِہیٖنۍ۔ بس یقیناً اَتھ زۄنُے یوت کٔرٕم تۄہہِ۔ بس وۄنۍ اَتھ رحمت کِس، اَتھ خزانَس چھُ دروازٕ، یا چھُ سید الشہداء، نتہٕ چھُ زینب۔ توتہِ حضرت زینب امام حسین۔ اَکہِ دۄہ ٲسۍ کائناتٕکۍ زٕ بٲے بارٕنۍ، یِم ٲسۍ مدیٖنہٕ حجرس منٛز بِہِتھ، زٕے چھِ تنہٲیی منٛز۔ جناب زینب کبریٰ دِژ گۄڈٕ ہوکُن یوکُن نظر، کانٛہہ ما چھُ یور اَژَن وول۔ باسیوس نہ یور اَژِ نہٕ وۄنۍ وٕنکیٚنَس کانٛہہ، وٕنکیٚنَس چھُ موقعہٕ سید الشہداء امام حسینَس یہِ سوال پرٛژھُن۔ توتہِ حضرت زینب امام حسین۔ بس کن دیٖزیو، یہِ بالخصوص تِم بوٗزِو، کیٛاہ وٲنٛجہِ ہٕنٛدیو کنو، دِلکیو کنو بوٗزِو، یِم یتھ مجلِس منٛز کورِ ہٕنٛدۍ، تِم بوٗزِو وٲنٛجہِ ہٕنٛدیو کنو۔ کیٛاہ؟ بیٚنہِ پرٛژھ بٲیِس سوال۔ کیٛاہ سا سوال؟ بٲے صٲب، کوریو منٛز ییٖژ ٹٲٹھ کیٛازِ؟ تُہۍ وٕچھِو کیٛاہ بیٚیہِ کیٛاہ سوال پرٛژھ بٲیِس۔ تنہٲیی منٛز وٕچھُن بوے، بایہِ اگر ترٛٮ۪نوٕنی کورٮ۪ن ناو کوٚرُتھ فاطمہ، مگر أکِس کیٛاہ چھِ وَنان ٹاٹھۍ ناو سُکینہ، دِلُک سکوٗن۔ بایہِ مےٚ وَن تہٕ یہِ نہ تۄہہِ ترٛٮ۪نوَے چھے کورے، ترٛٮ۪نوٕنی ناو کوٚر تہٕ بیٚنہِ ہُنٛد ناو۔ حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد ناو کوٚر تہٕ ترٛٮ۪نوٕنی۔ مگر یِمو منٛز کیٛاہ چھِ أکِس وَنان سُکینہ، سُکینہ گوٚو دِلُک سکوٗن۔ أمِس کیٛاہ چھُ یوٗتاہ محبت کران؟ بٲے صٲب، کوریو منٛز ییٖژ سکینہ کیٛاہ چھِ زیادٕ؟ یا سا ہیٚکِو کورِ والٮ۪و تُہۍ تہِ امام حسینس پرٛژھِتھ، یہِ چھُنہٕ ضروٗری زینب کُبریٰ پرٛژھِ، یہِ ہیٚکہِ تۄہہِ پٮ۪ٹھ تہِ کانٛہہ پرٛژھِتھ۔ بٲے صٲب، کوریو منٛز ییٖژ یہِ چھُ سوال بوزُن لایق۔ یہِ چھُ سوال بوزُن لایق۔ یہِ چھُنہٕ ضروٗری یہِ پرٛژھِ جناب زینب کُبریٰ، یہِ ہیٚکہِ تُہۍ تہِ پرٛژھِتھ آغس۔ بہٕ گوٚو بٲے صٲب، أسۍ دَپوس آغہٕ کیٛاہ؟ أسۍ ہٮ۪کوس ؤنِتھ آغہٕ سانہِ، یہِ کیٛاہ چھُ؟ بٲے صٲب، کوریو منٛز ییٖژ یہ راز باعث۔ ضروٗر حض، کورِ والٮ۪ن پزِ یہِ سوال ضروٗر پرٛژھُن۔ یِمن لۄکچہِ لۄکچہِ گرِ 2 ؤرِش، 5 ؤرِش، 6 ؤرِش کورِ چھِ، یِمن پزِ ضروٗر تِمن یہِ نہ أچھن تل یہِ نٮ۪برٕ کِنۍ کورِ۔ اکھ سانہِ کورِ منٛز یِژھ۔ یہِ کیُتھ موقعہٕ آو جناب زینب کبریٰ؟ یہِ کیُتھ موقعہٕ آو جناب زینب کبریٰ؟ کورِ مالیو، کیُتھ موقعہٕ نیوٗ جناب زینب کبریٰ یہِ تنہٲیی منٛز بٲیِس؟ یُتھ نہٕ باقٕے شُرۍ بوزنو، یُتھ نہٕ باقٕے بنی ہاشم بوزن، بہٕ پرٛژھا بٲیِس تنہٲیی منٛز۔ بٲے صٲب، کوریو منٛز یِژھ۔ ؤنِو سا۔ اکھ یِمو راز ووٚن۔ یہِ راز ووٚن بیٚیہِ، یہِ راز ووٚن بٲے کٔمِس؟ بیٚنہِ ہنسن۔ دوٚپنس بیٚنہِ، سوالہ میوٗٹھ کوٚرتُم بیٚنہِ۔ چھُم اسٕنٛز صوٗرت وٕچھِتھ بیٚنہِ ہُنٛد روزان، روزان چھُم چھُم اسٕنٛز صوٗرت وٕچھِتھ بیٚنہِ ہُنٛد روزان، روزان چھُم نہٕ۔ بیٚنہِ ییٚلہِ پکان چھَنہ، مےٚ چھُ باسان، مےٚ چھِ دٮ۪د وارِ منٛز وَدان۔ بیٚنہِ ییٚلہِ یہِ کَتھ چھَنہ کران، مےٚ چھُ باسان، یہِ چھِ دٮ۪د وارِ منٛز وَدان۔ تُہٕنٛز آے تہٕ گرٛاے چھِ برابر مےٚ بیٚنہِ ہٕنٛز آے تہٕ گرٛاے۔ دوستو، دُنیاہُک سٲری محبت، أمِس کوتاہ آسہِ اکھ أکِس محبت۔ مٲلِس اولادَن سۭتۍ، ماجہِ اولادَن سۭتۍ، بیٚنہِ بٲیِس سۭتۍ، یِم محبت چھِ، یِم چھِ پایدار محبت۔ مگر دُنیاہُک دستوٗر چھُ یی، ییٚلہِ دُنیاہَس اَنٛد واتان، یہِ محبت چھِ مۄکلان۔ مثلاً، بوے گُزریو، بیٚنہِ ژَٹہِ سیٖنہٕ، 12-13 دۄہَن، مگر پَتہٕ چھِ محبت وارٕ وارٕ مۄکلان۔ یا بوے اگر آسہِ، یا مٲلِس اگر اولاد ترٛاوُن، خدایا پرٛٮ۪تھ کُنہِ تھاو اولاد صالح۔ مگر اگر مٲلِس اولاد، سُہ کوٗتاہ پھلوَے گژھِ، پَتہٕ 2 رٮ۪تھ 3 رٮ۪تھ گٔژھِتھ ٲخری۔ یا یِمن دۄن مٲلۍ پوٚترن تہٕ جناب سکینہ تہٕ امام حسین محبت کوٗتاہ، یہِ کوٗتاہ پٔرِتھ چھُ محبت، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز محبت چھُ مران۔ کیٛاہ یِمن دۄن مٲلۍ پوٚترن تہِ اوسا تیُتھ محبت، یِم مٔرِتھ مۄکلیو یہِ محبت؟ نہ سا۔ پتہٕ مرنہٕ پٮ۪ٹھے آو سۭتۍ شہادت کیٛاہ؟ کیٛاہ؟ اَکہِ لٹہِ بوٗزیو، بہٕ وَنہٕ ہَتہِ لٹہِ۔ مٲرِتھ تہِ ہیوٚتُن زانٛہہ کاچھِ أمِس مٲلِس کوتاہ محبت أمِس ٹاٹھِس بٲیِس۔ أمِس مٲلِس کوتاہ محبت، أمِس کورِ ہُنٛد یہِ شہیٖد گٔژھِتھ تہِ کانٛہہ سہلا چھُنہٕ، ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلامن أمِس ناد۔ مگر تَمہِ ساتہٕ اوس یہِ سر تیار، ییٚلہِ شُمُر أمِس لایق۔ ییٚلہِ اَکہِ ساتہٕ شُمُر آو جناب سکینس، ییٚلہِ أمِس اَتہِ یا عسکران یا حلقہٕ منٛز پٔکۍ پٔکۍ، ییٚلہِ أکِس سوداگرس سٮ۪ٹھاہ عار آو پیوٚمُت جناب سکینس۔ سُہ آو لاران لاران، تٔمۍ اَنیو ترٛیشہِ پیالہٕ۔ کٔمِس؟ أمِس کورِ۔ مگر ییٚلہِ شُمرس نظر پیٚیہِ، سبحان اللہ، ییٚلہِ روٚٹ أمِس سوداگرس نِش یہِ پیالہٕ، یہِ لویُن ڈٮ۪کس کٔمِس چراغس سۭتۍ۔ اَمہِ ساتہٕ اوس نہٕ مظلوٗم امام حسین اوس اَمہِ ساتہٕ کوٗرِ سٕنٛدِس خانٛدارَس پٮ۪ٹھ۔ آے کورِ مٲلۍ، کیٛاہ سا کوٚر أمۍ کورِ مٲلۍ؟ کورِ مول کورِ ہِنٛدِ بیٚنہِ۔ نسا کورِ مول آے وَلہٕ سا، وَلہٕ بِہِو۔ اِنشاءاللہ، خدا واتنٲیِو کُنہِ کَمَس منٛز لگان۔ دَپان کورِ مالیو، کورِ ہِنٛدِ ویرِ کیٛاہ اوس جناب حسین کران؟ کران طاہر دوٚپمَس مےٚ قرار ییٚمہِ خبر کٔرنم جگرس مےٚ ییٚلہِ وٲتۍ اہلِ بیت شام کرِ حُکم یزید۔ باد، باد۔ بس حظ وٲتۍ گٔمٕتۍ کورِ، مگر وۄنۍ چھَنہٕ مےٚ مرضی، مگر وۄنۍ تۄہہِ پوٚز۔ نہ، یقیناً اگر تُہۍ کورِ کورِ ٲسِو نا، یہِ تہِ ییٚمِس نہٕ کوٗر آسہِ نا، یہِ تہِ، یہِ چھِ اَکھ خاص دگ آسان، یوٚتام نہٕ یہِ دگ آسہِ محسوٗس گٔمٕژ، یہِ تَرِ کورِ مٲلِس فِکرِ۔ وۄنۍ بہرحال، نوٚم یَتھ منٛز کورِ مٲلۍ آسَن، تِمَن گژھِ یہِ محسوٗس۔ کیٛاہ؟ یہِ طاہر چھُ، یہِ چھُ دُمشقُک، یعنی شامُک۔ أمۍ کوٚر پننِس زمانس منٛز، یہِ اوس سیدِ شہداء امام حسین مدینہ، نہ وُنہِ اوس نہٕ کربلا گوٚمُت کینٛہہ۔ أمۍ اوس یزید سٕنٛدِس اتھ سرکٲرۍ دفترس منٛز پننہِ خٲطرٕ۔ یہِ اوس غریٖب، أمِس اوس مول گُزریومُت، پتہٕ ییٚلہِ أمِس چارٕ اوس، یہِ اوس پوٚرمُت لیوٚکھمُت نوجوان، أمۍ دیُت درخواست نوکری خٲطرٕ۔ ییٚلہِ أمِس نوکری ہُنٛد آرڈر درٛاو، ییٚلہِ گرٕ ووتُس آرڈر ہٮ۪تھ، اَتہِ دربارُک نفر، یُتھُے ووتُس، بونہِ ووتُس منٛز، دوٚپُن، "اما جٲیز چھا یہِ؟ ییٚتہِ چھِ بٲطِل حکوٗمت، یِمو چھِ اہلِ بیتَن قسم کوٚرمُت یہِ حکوٗمت، یہِ چھا میٛانہِ خٲطرٕ جٲیز؟" یہِ گوٚو تَتھ دفترس سمکھنہِ، وۄنۍ ووٚنُن بہانہٕ۔ مےٚ چھُ نیاز تھوٚومُت۔ بہٕ اوسُس دَپان، بہٕ گژھٕ ییٚتہِ نوکری لَگُن۔ مےٚ چھُ نیاز تھوٚومُت، بہٕ گژھٕ مدیٖنہٕ زیارتَس۔ مےٚ چھا 5-10 دۄہ بَنہِ پَتہٕ۔ دوٚپمَس، اَدٕ ییٚلہِ ژےٚ یہِ نظر چھُے، یہِ چھُنہٕ کانٛہہ چار، نظر چھِ آسان وٲجِب۔ دوٚپمَس، یہِ ہسا چھِ ژےٚ نظر، یہِ سا چار ژےٚ 10 دۄہ کَرَکھ ژٕ ییٚتی۔ ییٚلہِ لاریو أمِس اوس نہٕ یہِ چیٖز کِہیٖنۍ، ییٚلہِ ووت مدیٖنہٕ، تَتہِ ژاو اِمام حُسین۔ ییٚلہِ پَتہٕ دوٚپُس، تٔمۍ پَتہٕ یہِ کوٚر بَچہِ۔ دوٚپُس، مول چھُے ٹھیٖک؟ دوٚپُس، آ، سُہ حظ گٔیو رحمتہِ۔ دوٚپُس، وۄنۍ کیٛاہ چھُ کَرُن؟ دوٚپُس، کِہیٖنۍ، مےٚ حظ کوٚرمُت اوس۔ تہٕ بہٕ حظ آیَس یِہوٚے مسلہٕ۔ مےٚ حظ ییٚلہِ اَتہِ شام حکوٗمتَس منٛز درخواست، مےٚ حظ درٛاو نوکری مُلازمت، درٛاو حُکُم نامہٕ۔ اگر یہِ چھُ تۄہہِ اہلِ بیتن ہُنٛد قسم۔ اگر مےٚ چھا اجازت اَتہِ کِنہٕ یہِ ہٮ۪کہٕ نہٕ بہٕ یِتھ کٔنۍ مگر شرط چھُ یہِ، ظُلمہٕ چِس حکوٗمتس منٛز نوکری ٲسِو کران، یہِ چھُنہٕ پرٛٮ۪تھ اِمام۔ تَتہِ چھُ شرط، تَتہِ ٲسِو سانٮ۪ن دوستن اکھ پکان۔ یِم تَتہِ ظُلمس آسان پھسان، تِمن ٲسِو تَتٮ۪ن مدد کران۔ طاہرس کیٛاہ فٲیدٕ، مےٚ کیٛاہ فٲیدٕ؟ طاہر لایو کوٚرُن جویِن۔ ییٚلہِ واقعہ کربلا گوٚو، ییٚلہِ وۄنۍ یہِ کاروان واتنووُکھ کوفہٕ پٮ۪ٹھٕ شہر پتہٕ شہر، ییٚلہِ وۄنۍ نزدیٖک شام ووت یہِ کاروان، اسیرن تہٕ یِمن سرہاے شہداہن۔ ییٚتھٕے وۄنۍ نزدیٖک ووت، تَتہِ نَس سمکھان یزیٖد بادشاہس، وۄنۍ چھِ ہٮ۪کان سمکھِتھ۔ یِم لۄکٕٹۍ لۄکٕٹۍ یِم ٲسۍ سردار، یِمو کوٚر، یہِ اوس اَمہِ ساتہٕ یزیٖدس منٛز، تٔمۍ کوٚر پَنُن سپیشل آفیسر۔ یہِ اوس وۄنۍ أمِس ترقی واریاہ کٔرمٕژ، یہِ اوس یزیٖدس پنُن پٔرسنل آفیسر۔ یِمو کوٚر أمِس سٲنِس آفیسرس ژاٹھ، اوس یزیٖدس وننس، اَسہِ واتنٲے أسیٖر ییٚتہِ تہٕ شہداہن ہٕنٛز سر۔ اَسہِ کیٛاہ چھُ؟ یہِ گوٚو یزیٖدس، ووٚننس رپورٹ یِتھ پٲٹھۍ چھِ۔ تٔمۍ ووٚنُس تورٕ رپورٹ تہٕ أمۍ ووٚن ہُمن کیٛاہ، یہِ کیٛاہ ووٚنُس یزیٖدن، کیٛاہ کیٛاہ دوٚپنس أمِس چھُ طاہرس۔ وۄنۍ چھُ تِہُنٛد پنُن۔ کیٛاہ ووٚنُس یزیٖدن أمِس طاہرس؟ گرِ میانہِ نٮ۪بر کَنہِ یتھ بِلڈِنگ منٛز بہٕ چھُس، اتھ منٛز بیٛاکھ بِلڈِنگ چھُ مےٚ نیٚبرٕ کنہِ عمارت، تٔتھۍ عمارتس منٛز۔ گرِ میانہِ ؤنۍزیو نٮ۪بر کَنہِ تھوٚیمُکھ قٲد راتس۔ سۭتۍ زنجیٖر رَلہٕ بیٚیہِ کیٛاہ ووٚن طاہر صٲبن؟ تھٲے ژےٚ سٲری أسیٖر تہِ تہٕ سرہاے شہدا۔ مگر أکۍ سٕنٛدِ خٲطرٕ درٛاو الگ حُکم۔ کیٛاہ؟ میٲنِس حجرس اندر صندوٗقس منٛز تھٲوِو سرِ شاہ حسین۔ وۄنۍ حظ چھُ کورِ ماجہِ وَدُن، وۄنۍ حظ چھُ وَدُن۔ ہسا وۄنۍ کَرو بہٕ تقاضہٕ تہِ وَدُن۔ مگر تُہۍ بوٗزِو، وۄنۍ حظ چھُ ضروٗر وَدُن کورِ ماجہِ۔ ہے کورِ ماجہِ، أنِو نظرِ تام، وۄنۍ حظ چھُ وَدُن۔ کیٛاہ؟ دوٚپنَس، سرِ امام حسین اَنُن یوٚتَن۔ ژٕ روز نہٕ لٔج، وۄنۍ شۄنٛگ یزیٖد۔ دوٚپنَس، ہُم دَپُکھ، ہُم تھٲیِو ہُتھ مکانَس منٛز۔ طاہر دَپان، مےٚ کوٚر تی، مےٚ اوٚن صندوٗق، یَتھ منٛز امام حسین سر چھُ۔ یہِ تھوٚوُم ییٚتی، شۄنٛگ پلنٛگس پٮ۪ٹھ، مےٚ تھوٚو أتی، دوٚپُن، روز ہُشار، ژٕ روز کَتھ صندوٗقس ہُشار۔ بہٕ چھُس أتی۔ از گوٚو یہِ بَشہٕ یَتھ ییٚتہِ لٔج أچھ، مےٚ ترٛوو اَتھ پٮ۪ٹھ نہ سر، اَتھ صندوٗقس منٛز، مےٚ تھٲوٕس نِندٕر۔ أتھۍ منٛز گوس بہٕ نِندرِ منٛز ہُشار، شُر۔ مےٚ دوٚپ، شور کیٛاہ سا؟ بہٕ کھوٚتُس اَمہِ عمارتہٕ کہِ چھتس پٮ۪ٹھ۔ مےٚ دِژ نظر، یَتھ منٛز أمۍ أسیٖر ٲسۍ کَتہِ شہداہن ہٕنٛدِ سر۔ مےٚ دِژ اوکُن نظر۔ مےٚ کیٛاہ بوٗز؟ بوٗزِو، تُہۍ کیٛاہ ؤنِو؟ کیٛاہ؟ وٕچھِو تہٕ بٲے وَن کَنہِ بابو۔ اچھا، بہٕ ییٚلہِ یہِ چھتس یہِ پٮ۪ٹھ یہِ کھوٚت، دوٚپُن، اچھا، یہِ ٲس وۄتھان کوٗر، سۄ ٲس بابو، بابو وَنان۔ تٔمِس ٲسۍ ژھۄپہٕ کرناوان، یہِ ٲس ژھۄپہٕ۔ بہٕ گوس مطمئن، وۄنۍ چھا بیٚیہِ چھُنہٕ کانٛہہ شوٗبان۔ بہٕ چھُس کھوٗژُس، مےٚ دوٚپ، یزیٖدَن دوٚپ، أتی روٗزِ، بہٕ ووٚتھُس اَتھ صندوٗقس نِش۔ بہٕ ییٚلہِ بیٚیہِ ووتُس صندوٗقس نِش، بہٕ چھُس أتی۔ پُلہٕ پیوٚو وۄتھِ اَمہِ۔ یہِ ڈَکھ ڈَکھ ووٚتھ تھوٚد۔ وٕچھُم تہٕ سر صندوٗقہٕ منٛزٕ درٛاو۔ وٕچھُم تہٕ سر صندوٗقہٕ منٛزٕ درٛاو یَکہٕ دۄہ۔ انداز یقین چھُ بوزُن۔ دپان ابو مخنع، دپان یہِ ہسا ووٚتھ یہِ طاہر تہِ ونان، دپان یہِ سر ووٚتھ تیُتھُے تھوٚد، یُتھُے انسانس تھزر چھُ۔ پتہٕ ووٚتھ یہِ أتۍ۔ قبرس منٛز ووٚتھ أتی، یوٗتاہ انسانس تھزر چھُ۔ وۄنۍ دپو أسۍ اتھ زٕ، اتھ ما چھِ اکھ؟ وۄنۍ گوٚو یِتھ پٲٹھۍ سرن۔ گوٚو اتھ ما کیٛاہ ووٚنُن؟ اللہم ہؤلاء اولادنا، اکبادنا، واصحابنا۔ مےٚ چھِ دوٗر آرام کران۔ آسمانس منٛز کرٛٮ۪کہٕ۔ کیٛاہ؟ دپان، مےٚ تھوٚوُے ییٚتہِ تُہنٛزِ۔ مےٚ تھوٚوُے ییٚتہِ تُہنٛزِ۔ اکھ کورِ مالیو، ہے، دُنیاہس منٛز ما گٔژھِن کٲنٛسہِ کورِ مٲلِس یہِ خۄش۔ کیٛاہ؟ مےٚ تھوٚوُے ییٚتہِ تُہنٛزِ۔ وۄنۍ کوٚر نہٕ سکیٖنہٕ۔ مےٚ کوٚر یزیدُن زِدٕ، بہٕ گوس سکیٖنَس۔ بس، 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 یہِ چھُ بوزناوُن، تۄہہِ چھُو بوزنُے۔ نہ، بس، یہِ چھَنہٕ پَتہٕ۔ بِہِو، تشریٖف تھٲیِو، تشریٖف تھٲیِو۔ أکِس رَژھِ، أکِس رَژھِ، اِنشاء اللہ، ذٲکِر تہِ پَتہٕ، ذٲکِر تہِ پَتہٕ، ذٲکِر تہِ پَتہٕ۔ کیٛاہ؟ ییٚلہِ یہِ امام حسینس کرن یہِ وۄنۍ ژاو کتھ اکھ، اکھ اوس دپان تاجر بابا اوس۔ مےٚ دوٚپ، وۄنۍ کیٛاہ بنہِ؟ سر درٛاو، مےٚ مٲرِو یزیٖد۔ وۄنۍ گوٚژھ بٔڑۍ بٔڑۍ کپٲرۍ آسہِ۔ ہے دوستو، ہے مسا۔ وۄنۍ وٕچھِو بیٚیہِ۔ ذٲکِر تہِ یی، ذٲکِر پرِ مَسجد۔ ہے، خام خام مہ کٔرِو، مہ کٔرِو پریشان۔ تَس دٔلیٖل پَتہٕ، تَس دٔلیٖل پَتہٕ۔ مےٚ سا ماتمال، مےٚ سا ماتمال، مےٚ سا ماتمال۔ سۄ چھےٚ ذٲکِر تہِ آسان، واجب ذٲکِر تہِ آسان، واجب یقیٖن۔ نہ، مےٚ کوٚر نہٕ ظُلم۔ نہ، یہِ اکھ چھَم نہ، یُتھُے سر ووت تَتھ اَتھ بٔلۍ۔ بامبریو کُس؟ بامبریو کُس؟ طاہر۔ دوٚپُن، مےٚ دوٚپ، وۄنۍ کیٛاہ بَنہِ مےٚ ماجہِ؟ بہٕ گوٚژھ وۄنۍ باقی پَتہٕ زاسہٕ اَتھ منٛز۔ تَتہِ یہِ سر ووٚتھمُت أکِس رۄخشہِ کورِ۔ یُتھُے مےٚ وُچھ اَتھ کَنہِ منٛز بِہِتھ أمِس لۄکچہِ کورِ، باقٕے سٲری أنٛدۍ أنٛدۍ۔ یہِ کوٗر وَنان أمِس سَرَس کیٛاہ؟ مےٚ وُچھتھس مرنہٕ وِزِ تامَتھ کران، پٮ۪ٹھ سیٖنَس کران۔ تامَتھ کران، پٮ۪ٹھ سیٖنَس کران۔ پتہٕ کیٛاہ ووٚنُس اَمہِ پتہٕ؟ یا ربا، من ذا الذی خضبت بدمائک۔ بابا، یہِ کٔمِس چھُ موٗجوٗب؟ بابا، یہِ کٔمِس چھُ؟ یا ربا، من ذا الذی قطع وریدک۔ بابا، یہِ شاہ کٔمِس چھُ؟ یا ربا، من ذا الذی ایتمنی علی صغر سنی۔ بابا، اگر نہٕ یہِ وَنکھ، مگر یہِ وَنہٕ تَم، بہٕ کَتھ کٔمِس یزیٖد؟ مگر بابا، ژٕ آکھ میٲنۍ، ژےٚ بوٗز نہٕ میٲنۍ آلو۔ سارے امام حسین کوٚرُس احترام۔ وۄنۍ مےٚ بوٗز چٲنی آلو، اَوَے آسَس۔ دوٚپنَس، مگر ژےٚ رٔچھہَس نہ ہمیشہِ سیٖنَس پٮ۪ٹھ شانَس منٛز۔ مگر بابا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ عزیٖز چون چھۄکہٕ سر للہٕ وینا پٮ۪ٹھ زنجیرس تہٕ۔ وۄنۍ عزیٖز چون چھۄکہٕ سر للہٕ وینا پٮ۪ٹھ زنجیرس۔ بابا، بابا، مےٚ سا دِزِ، مےٚ تھٲیزِ معاف، مےٚ چھے نا دۄنوَے اَتھٕ چھِ مےٚ کٔنۍ۔ بابا، مےٚ تھٲیزِ معاف۔ وۄنۍ وٕچھو، بیٚیہِ کوٚر ژےٚ سٲری، دوٚپُس، کیٛاہ؟ بابا، ییٚمہِ گنجہِ، یہِ چھَنہٕ نَرِ، نہ ؤنۍزیو نہٕ کانٛہہ۔ ییٚمہِ گنجہِ منٛز نَرِ سۭتۍ رَتھ۔